اور مسلمانو، یہِ گوٚو دُنیٲیی طور اعلان۔ باقٕے یُس اعلان بیٚیہِ کرن پروردگار، سُہ اعلان چھُ یِہوٚے آسان، وَيُنَادِ مُنَادٍ، ناد دِنہٕ وول دِوان ناد۔ یہِ چھُ ایٖمٲنی ناد آسان، یہِ چھُ سپرچُوَل فورس، ییٚمِس یوٗت آسان، تٔمِس تیوٗت یہِ ناد یِوان بوزنہٕ، تٔمِس تیوٗت یہِ ناد یِوان اَتھِ، يَا بَاغِي الْخَيْرِ أَقْبِلْ، اے خٲر کرن والیا، ؤری کِس ؤریَس پننِس خٲر کرنس اندر بڑاو رفتار۔ أسۍ ٲسۍ وُنیُک تانٮ۪تھ پران اکثر سبحان اللہ نمازِ پتہٕ 10 لٹہِ، دپان ٲسۍ آوریار چھُ، بشری تقاضہٕ اوس، مگر ییٚلہِ ماہِ رمضان آسہِ، پنُن تعداد بنٲوۍزِ برابر 33 لچھ۔ أسۍ ٲسۍ وُنیُک تانٮ۪تھ حسبِ معمول قرآنِ مقدسُک اکھ سورہ مبارک کران تلاوت۔ وۄنۍ بنٲوۍزِ تعداد، ژٕ ہُررٲوۍزِ اتھ پننِس رفتارس، قرآن کٔرۍزِ زیادٕ زیادٕ تلاوت، قرآن پٔرۍزِ زیادٕ زیادٕ میانہِ بایا، قرآنس سۭتۍ جُڑزِ زیادٕ زیادٕ رشتہٕ۔ أسۍ ٲسۍ وُنیُک تام جمعہ دۄہ دِوان 500 رۄپیہِ مسجد شریفس رضایہِ حضرت اللہ۔ وۄنۍ ییٚلہِ ماہِ صیام یی، أسۍ آسو پنُن رفتار بڑاوان۔ یُس 100 اوس دِوان سُہ دی 200، یُس 200 اوس دِوان سُہ دی 400، یُس 400 اوس دِوان سُہ کرِ کوٗشش بہٕ دِمہٕ 1000۔ یہِ چھُنہ خٲرُک رٮ۪تھ، اتھ چھُ واریاہ اجر و ثواب۔ یُس وُنیُک تام اوس، یعنی سانہِ عبادتُک رفتار، وۄنۍ چھُ یہِ بڑاوُن امہِ اعتبار، کیازِ یہِ چھُ ماہِ رمضان، یہِ چھُ عظیٖم رٮ۪تھ، یتھ متعلق اسلاف ٲسۍ باقٕے سٲری دروس کران کیٛاہ؟ مؤخر۔ اور یتھ رٮ۪تس اوس زیادٕ یِوان پرنہٕ، سورُے کنسنٹریٹ یِوان کرنہٕ قرآنِ مقدسس پٮ۪ٹھ۔ اور قرآن اوس زیادٕ یِوان یژھناونہٕ، قرآن اوس زیادٕ یِوان پرنہٕ تہٕ پرناونہٕ۔ اتھ ضمنس اندر، وَيَا بَاغِي الشَّرِّ أَقْصِرْ، اے شر کرن والیا، ژٕ اوسُکھ نماز نِش دوٗر، وۄنۍ بنٲوزِ پنُن پان بانماز۔ ژےٚ اوسُے گفتار تہِ کمزور، ژےٚ اوسُے بصیرت تہِ کمزور، ژٕ اوسُکھ تمام یِم تہِ زن اعضایہِ جسم، یِمن اندر اوس نہٕ بظٲہر کٕہٕنۍ تہِ تمیٖز۔ وۄنۍ چھُ رٮ۪تھ سُہ یِنہٕ وول، پننِس پانس ان سُدھار، پننِس پانس بناو امانت دار، پننِس پانس پنُن پان بناوُن امانت دار۔ یتھ متعلق شیخ نور الدین ولی علیہ رحمہ تہِ ووٚن، فرموو، توش بند نمازن بیٚیہِ رمضانس، جی باے لگیو پانس سۭتۍ۔ یہِ چھُ غنیمت زانُن، یہِ عظیٖم رٮ۪تھ یُس زن سایہِ فگن تراون وول۔ السلام عليكم ورحمة الله تعالى وبركاته. إن الحمد لله نحمده ونستعينه ونستغفره ونؤمن به، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له. وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء. واتقوا الله الذي تساءلون به والأرحام، إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا، يصلح لكم أعمالكم ويغفر لكم ذنوبكم، ومن يطع الله ورسوله فقد فاز فوزا عظيما. أما بعد، فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، ألا وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. قال الله تبارك وتعالى في الكلام المجيد والفرقان الحميد، بعد أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. شهر رمضان الذي أنزل فيه القرآن هدى للناس وبينات من الهدى والفرقان، فمن شهد منكم الشهر فليصمه، ومن كان مريضا أو على سفر فعدة من أيام أخر، يريد الله بكم اليسر ولا يريد بكم العسر، ولتكملوا العدة ولتكبروا الله على ما هداكم ولعلكم تشكرون. وقال النبي عليه الصلاة والسلام: وينادي المنادي: يا باغي الخير أقبل، ويا باغي الشر أقصر، ولله عتقاء من النار. رواه سنن الترمذي، وقال الشيخ الألباني: هذا حديث صحيح. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. رب ارحمهما كما ربياني صغيرا. اللهم ارحم حالنا وارحم عيالنا. اللهم ارحم حالنا وارحم أولادنا. اللهم ارحم حالنا وارحم أحوالنا. اللهم انصر المسلمين في الإسلام. اللهم انصر المسلمين في العالمين. اللهم انصر المسلمين في الكشمير، واخذل الكفر للكافرين. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدنا علما وعملا وعقلا وفهما وإيمانا ويقينا. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. اللهم اكفنا بحلالك عن حرامك واغننا بفضلك عمن سواك. اللهم استر عوراتنا وآمن روعاتنا. اللهم حاسبنا حسابا يسيرا. اللهم اغفر لنا ولوالدينا ولأساتذتنا ولمن حق علينا، واغفر لجميع المؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمين يا رب العالمين. خزانس برمژر پروردگارا، خزانس برمژر پروردگارا، بہٕ پیومُت چھُس پتھر پروردگارا۔ مےٚ گوٚمُت حالہِ بد سٲری وٕچھان چھِم، بدل حالت مےٚ کٔرتم پروردگارا۔ ژٕ نَے کر ہم رحم، گژھ کوٚت بہٕ چھپنہِ، بروزا در بدر پروردگارا۔ دلس چھُم بے قرٲری نال وولمُت، وجودس چھُم اثر پروردگارا۔ وجودس چھُم اثر پروردگارا۔ بناوُن میون شافیع روزِ محشر، نبی خیر البشر پروردگارا، نبی خیر البشر پروردگارا۔ خزانس برمژر پروردگارا، بہٕ پیومُت چھُس پتھر پروردگارا۔ آمین یا رب العالمین۔ تمام تعریفات، حمد و ثنا، بزرگی، برتری، تھزر، بجر، کبریائی، از ازل تا ابد، بذات ذوالجلال حضرت اللہ جل شانہ و جل ذکرہ، یُس اللہ تعالیٰ لا شریک تہٕ لا ثانی چھُ، واحد تہٕ کُن چھُ، واحد تہٕ یکتا چھُ، پننِس الوہیتس اندر، پننِس ربوبیتس اندر اور پننٮ۪ن اسماء و صفاتن اندر، یس نہٕ کانٛہہ چھُ شریک، یس ہٕنٛدۍ أسۍ بندٕ چھِ، یُس سون معبودِ برحق، معبودِ حقیقی تہٕ سون مسجدِ مطلق پروردگار چھُ، ییٚمہِ رۄبِ کائناتن اسہِ وعدٕ چھُ کوٚرمُت، ییٖتیٛاہ تہِ گۄناہ تُہۍ دُنیاہس اندر کٔرمٕتۍ آسنو، اگرچہِ آسمان کٮ۪ن تارکن برابر تِہُنٛد تعداد تہٕ شُمار آسِوٕ، سمندر کٮ۪ن آبہٕ قطرن برابر آسن تِم گۄناہ، مگر امہِ پتن تُہۍ یِیِو میٲنِس دربارس اندر معٲفی طلب کرنہِ، تُہنٛدٮ۪ن سارنٕے گۄناہن دی معٲفی معاف کرن وول سون پروردگار، مغفرت کرن وول سون رب العالمین۔ لبہِ ہُنتھٕے تمہِ ساتن تہِ احکم الحاکمین حضرت اللہ جل شانہ و جل ذکرہ۔ سانہِ رۄبا، از کر یتھ مجموعس مےٚ سان، تمام حاضرینن سان سانٮ۪ن گۄنہن مغفرت۔ آمین یا رب العالمین۔ درود و سلامن ہٕنٛز ڈٲلۍ واتنٲیِن ییٚمہِ بابرکت مجلس ہٕنٛدِ طرفہٕ یتھ عظیم گاڑِ اندر، جمعہ کِس یتھ عبادتس اندر اسہِ مسلمانن ہٕنٛدِ طرفہٕ بالخصوص اور عموماً تمام مسلمانانِ عالم برذات اقدس حضرت رسول کائنات صلی اللہ علیہ وسلم ہن، یِہنٛدِس ذات اقدسس پٮ۪ٹھ درود و سلام پرُن، درود و سلامٕچ ڈٲلۍ پیش کرٕنۍ اہل اسلامن، اہل ایمانن خٲطرٕ یہِ اکھ عظیم عبادت کٔر مقرر حضرت اللہ جل شانہ و جل ذکرہ۔ حمد و ثنا تہٕ درود و سلام پتہٕ، معزز سامعین و حضرات، چونکہ أسۍ چھِ وٕنکیٚنس بفضل اللہ پنٕنۍ زندگی لبان، یُس زن ماہِ شعبان المعظم امہِ کٮ۪ن ٲخری ایامن اندر، اور یہِ ماہِ شعبان المعظم یتھ اندر ٲسۍ نبی کائنات صلی اللہ علیہ وسلم یِمن ایامن اندر پننٮ۪ن صحابن یہِ تعلیٖم دِوان، یہِ تربیت کران۔ وۄنۍ ہسا چھُ ماہِ رمضان پرتو تراون وول، یہِ عظیم رٮ۪تھ سایہِ فگن گژھن وول، اور اسہِ ہسا چھُ امہِ خٲطرٕ کرٕنۍ تیٲری، یعنی اسہِ چھُ استقبال رمضان، اسہِ چھُ welcome اتھ کرُن، اسہِ چھُ امہِ خٲطرٕ یتھ أسۍ ونو گیٹ ریڈی اینڈ پریپیئرڈ، اور اسہِ چھُ یِہے تعلیٖم قرآن مقدس تہِ دِوان اور یِہے تربیت کران تربیت یافتہٕ پیغمبر محمد رسول اللہ۔ قرآن مقدسن کوٚر بیان در سورة البقرہ، فرمووُکھ: شهر رمضان الذي أنزل فيه القرآن هدى للناس وبينات من الهدى والفرقان۔ اللہ اکبر۔ شهر رمضان، یہِ چھُ رمضانُک رٮ۪تھ، أنزل فيه القرآن، اتھ اندر چھُ رب العالمینن کوٚرمُت قرآنُک نزول۔ قرآن مقدس آو نٲزِل کرنہٕ ماہِ رمضانس اندر، هدى للناس وبينات من الهدى والفرقان۔ اللہ تبارک و تعالیٰ ہن کوٚر یتھ ماہِ رمضانس اندر قرآن مقدس نٲزِل۔ اور یہِ قرآن مقدس چھُ یعنی سٲرسٕے انسانیتس ہدایتٕچ کتاب۔ امہِ پتن ییٚلہِ أسۍ وٕچھو سۭتۍ حدیث مبارک یُس زن نسائی شریفس اندر، امہِ پتن یُس فرمو محمد رسول اللہ صلی اللہ علیہ وسلم آو، فرمووُکھ: أتاكم رمضان، یعنی یُس یہِ ماہِ رمضان یہِ آو عطا کرنہٕ، شہر مبارک، یہِ چھُ مبارک رٮ۪تھ، یہِ چھُ بابرکت رٮ۪تھ۔ فرض اللہ علیکم صیامہ، اتھ اندر کٔر رب العالمینن روزٕ فرض۔ رب العالمینن کرِ روزٕ فرض اتھ ماہِ رمضانس اندر۔ تفتح فیہ ابواب الجنہ۔ اللہ تبارک و تعالیٰ، یعنی رب العالمین چھُ اتھ ماہِ رمضانس اندر جنتٕکۍ دروازٕ تراوان یلہٕ۔ وتغلق فیہ ابواب الجحیم۔ اور یِم زن یعنی جہنمٕکۍ دروازٕ، تِم چھِ بند یِوان کرنہٕ۔ اللہ اکبر۔ یوٗت چھُ رب العالمین گژھان مہربان۔ وتغلق مردۃ الشیطان۔ امہِ پتن یِم زن سرکش شیاطین، یِم چھِ قٲد یِوان کرنہٕ۔ للہ فیہ لیلۃ خیر من الف شہر۔ اور أتھۍ رٮ۪تس اندر چھِ اکھ راتھ یِنہٕ واجیٚنۍ، یتھ زن ونان لیلۃ القدر۔ من حرم خیرہا، یُس محروم گوٚو امہِ رٲژ ہٕنٛدِ خٲرٕ نِش، فقد حرم، تٔمِس روو سورُے خٲر۔ یُس امہِ کہِ ثواب نِش محروم گوٚو، تٔمِس روو سورُے نفع۔ بالفاظ دیگر، یعنی ییٚمِس یہِ راتھ تٔج لبٕنۍ، تٔمِس میوٗل سورُے خٲر۔ اللہ تبارک و تعالیٰ کٔرِن اَسہِ تہِ یِہوٚے مقدر عطا۔ آمین یا رب العالمین۔ وننُک مدعا و مقصد، یہِ ماہِ رمضان، استقبال رمضان کِس سلسلس اندر ییٚلہِ أسۍ وٕچھو، یُس زن نبی کائنات صلی اللہ علیہ وسلم کوٚر بیان، فرمووُکھ، یُس یہِ ماہِ صیام، ییٚمہِ ساتن تُہۍ ماہِ شعبانس اندر، یعنی ٲسِو پنٕنۍ زندگی گُزاران، امہِ پتن ٲسۍزیو تُہۍ پنُن پان تھاوان اتھ تیٲری اندر، تُہۍ ٲسۍزیو پریپریشن کران۔ یِتھ پٲٹھۍ أسۍ زمیٖندٲری اندر چھِ پریپریشن کران، ییٚلہِ سونٛتھ چھُ واتان، تھل چھِ آسان کرٕنۍ، مگر أسۍ چھِ گۄڈَے کران پنُن پان امہِ خٲطرٕ تیار۔ أسۍ چھِ زٔمیٖن سنبھالان، أسۍ چھِ تھاوان یہِ زمیٖندٲری کرٕنۍ، بناوان سہل تہٕ آسان، اکھ اکھ قدم زیننٕچ کوٗشش کران، تاکہِ أسۍ کرو احسن طریٖقہٕ یہِ زمیٖندٲری۔ یِتھے پٲٹھۍ چھُ یُس زن یہِ ماہِ صیام، یُس زن اتھ اندر اجر و ثواب، یُس زن اتھ اندر خٲر، یُس زن یہِ برکتُک رٮ۪تھ رب العالمین گوٚو اَسہِ عطا کران۔ أسۍ گٔژھۍ آسٕنۍ اتھ استقبالس، أسۍ گٔژھۍ آسٕنۍ اتھ تیٲری، یعنی کرن وٲلۍ امہِ اعتبار۔ أسۍ گٔژھۍ ونٕنۍ کہِ أسۍ کِتھ کٲٹھۍ گژھو اتھ اندر کامیاب۔ رب کٔرِن اسہِ سارنٕے کامیٲبی عطا۔ حدیث مبارک فرمو نبی اکرم صلی اللہ علیہ وسلم، یُس زن طلحہ بن عبید اللہ رضی اللہ تعالیٰ عنہ، اور یِمے چھِ راوی حدیث، فرماوان، ان النبی کان اذا رأى الہلال، ییٚلہِ نبی اکرم صلی اللہ علیہ وسلم ٲسۍ، یعنی ہلال وٕچھان، چاند ٲسۍ وٕچھان، ییٚلہِ تہِ کُنہِ رٮ۪تُک چاند ٲسۍ وٕچھان، حسبِ معمول ماہِ رمضانس تہِ ییٚلہِ چاند ٲسۍ وٕچھان، قال اللہم اہلہ علینا، اے سانہِ رۄبا، اہلہ علینا، یُس یہِ نمودار گوٚو یہِ چاند، بالیمن، یہِ گوٚژھ آسُن امنُک چاند، سۭتۍ ول ایمان، بیٚیہِ ایمانُک، والسلامۃ، بیٚیہِ سلامتی ہُنٛد، والاسلام، بیٚیہِ اسلامُک۔ یعنی اَمیُک مطلب گوٚو، یۄس بہٕ زندگی گُزارٕ میانہِ رۄبا، یُس یہِ رٮ۪تھ چھُ اَسہِ وۄنۍ پرتو تراون وول، اَتھ اندر گوٚژھ امنٕچ زندگی اَسہِ میلٕنۍ، اَتھ اندر گوٚژھ سٲنِس ایمانس تقویت میلٕنۍ، اَتھ اندر گٔژھ اسلامس سربلندی میلٕنۍ، اَتھ اندر گوٚژھ میون مسلمان میانہِ سۭتۍ سلامتی سان پنٕنۍ زندگی گُزارٕنۍ۔ اَمہِ پتہٕ ٲسۍ وَنان، ربی، میون رب، و ربک اللہ، اے چاند، بیٚیہِ یُس چون رب، سُہ چھُ ربی اللہ، سُہ چھُ سون پروردگار۔ چاندس کُن مُخٲطِب گٔژھِتھ، یِم ژےٚ بظٲہِر یِم دُنیاہس اندر أمِس زوٗنہِ عبادت آسان کران، مگر أمِس کُن مُخٲطِب گٔژھِتھ نہ چون رۄب تہِ چھُ اللہ تبارک و تعالیٰ، سون رب العالمین تہِ چھُ اللہ سبحانہ و تعالیٰ۔ امہِ پتن فرمووُکھ، ییٚلہِ تُہۍ چاند ٲسِو وٕچھان، تُہۍ ٲسِو یِہوٚے دُعا کران، اللهم أهلها علينا باليمن والإيمان والسلامة والإسلام۔ ربي وربك الله۔ اور امہِ پتن ییٚلہِ أسۍ وٕچھو، ییٚلہِ گۄڈٕنِچ راتھ چھِ یِوان اتھ ماہِ رمضان، یہِ ماہِ رمضان چھِ گۄڈٕنِچ راتھ، سایہِ فگن ییٚلہِ ترٛاوان چھِ یہِ ماہِ رمضان، یہِ ماہِ مبارک، یہِ ماہِ غفران۔ نبی اکرم صلی اللہ علیہ وسلم فرمو کہ اذا كان اول ليلة من شهر رمضان، ییٚلہِ گۄڈٕنِچ راتھ چھِ ماہِ رمضانٕچ یِوان، صفدت الشياطين، یِم زن شیاطین چھِ آسان، یِم چھِ یِوان قٲد کرنہٕ، ومردة الجن، اور یِم زن یِم سرکش شیاطین، یِم چھِ یِوان قٲد کرنہٕ مُسلمانو۔ وغلقت ابواب النار، رۄب چھُ گژھان مہربان، خصوصاً اتھ رٮ۪تس نارِ جہنمٕکۍ دروازٕ چھِ یِوان بند کرنہٕ۔ فلم يفتح منها باب الجنة، اور یُس زن یہِ، یعنی جنتٕکۍ دروازٕ، یِم سٲری جنتٕکۍ دروازٕ چھِ یِوان یَلہٕ ترٛاونہٕ، فلم يغلق منها باب، اور اَمہِ پتن یِمو دروازو اندر چھُنہٕ یِوان کٕہٕنۍ تہِ دروازٕ بنٛد تھاونہٕ۔ وينادي مناد، ناد دِنہٕ وول چھُ ناد لایان، يا باغي الخير، اے خٲر کہِ طلبگارا، اے رٕژر کانچن والیا، اے فرما بردٲری کرن والیا، ژٕ روٗزِ پنٕنۍ فرما بردٲری کران، اقبل، ژٕ روٗزِ پنُن رفتار تیز تھاوان، یعنی اقبل، ژٕ روٗزِ برٛونٛہہ پکان، ژٕ روٗزِ زیادٕ زیادٕ محنت کران۔ ويا باغي الشر، اے شر کرن والیا، نافرمٲنی کرن والیا، گۄناہ کرن والیا، وۄنۍ آوُے تیُتھ عظیٖم رٮ۪تھ، اقصر، وۄنۍ کر امیُک پاس و لحاظ، وۄنۍ رُکاو پنُن رفتار۔ یُس یہِ گۄناہ گٲری ہُنٛد رفتار چانہِ تہٕ میانہِ زندگی اندر۔ ولله عتقاء من النار وذلك كل ليلة۔ ژٕ بچاو وۄنۍ پنُن پان، کیازِ پرٛٮ۪تھ رٲژ اندر چھُ پروردگار واریاہن گردنن کران آزاد از نارِ جہنم۔ یہِ چھِ ماہِ صیامس فضیلت، یہِ چھِ ماہِ مبارکس فضیلت، ماہِ رمضانس فضیلت۔ اس لیے مُسلمانو، ییٚلہِ أسۍ وٕچھو بظٲہِر، آز چھِ أسۍ وٕچھان عموٗمی ایامن اندر مسجد منٛز چھِنہٕ آسان سٲری کینٛہہ، مگر ییٚلہِ ماہِ رمضان چھُ یِوان، وۄنۍ چھُ ماہِ رمضان یِنہٕ وول اور مساجد چھِ یِوان فُل، مساجد چھِ گژھان پوٗرٕ، سٲری چھِ نٮ۪مازٕ پران، یہِ چھُنہٕ ہنٛگہٕ منٛگہٕ، شیاطین چھِ آسان بنٛد۔ یہِ چھُ رب العالمین خصوصاً مہربان گژھان۔ اور اَمہِ پتن تُہۍ چھِو وٕچھان، یعنی رجحان یُس زن چھُ آسان، سُہ چھُ آسان رٕژرس اندر واریاہ برٛونٛہہ برٛونٛہہ۔ اللہ تبارک و تعالیٰ کٔرِنس سُے مقدر عطا۔ اور اَمہِ پتن ییٚلہِ أسۍ وٕچھو، جنتٕکۍ دروازٕ چھِ آسان یَلہٕ، جہنمٕکۍ دروازٕ چھِ آسان بنٛد۔ اَمیُک مطلب گوٚو، اَمیُک مفہوٗم چھُ یہِ کہِ اگر کانٛہہ مَرِ اَتھ، یعنی ماہِ مُبارکس اندر، أمۍ آسہِ ایٖمان اوٚنمُت، اَمہِ پتن آسہٕ ہن روزٕ تہِ تھٲمژٕ، مگر ییٚلہِ یہِ مَرِ تہٕ أمِس میلہِ جنت۔ ایٖمان کِس حالتس اندر روزدر آسن تھوٚمُت پنُن پان، مگر اَمہِ کہِ برکت کرٮ۪س پروردگار دخل الجنہ۔ اگر وۄنۍ یِتھے پٲٹھۍ مُسلمانو، یُس زن جہنمٕکۍ دروازٕ بنٛد کرن پروردگار، یہِ چھُ گژھان مہربان رب العالمین۔ دپان، تُہۍ کۭتیاہ بظٲہِر کمزور۔ اگر کٲنٛسہِ ونو جنتُک دروازٕ چھُ یَلہٕ، گژھ اور، اور یہِ چھُ اتھ برعکس نافرمٲنی کران، اور یہِ چھُ جہنمُک دروازٕ پننہِ مقدر خٲطرٕ یَلہٕ تہِ تراوان۔ اگر نَے أمِس اتھ ماہِ صیامس اندر امہِ ماہِ مبارکٕچ قدر تٔج کرٕنۍ، اس لیے چھُ ضروٗرت امہِ چیٖزٕچ۔ استقبال رمضانس اندر أسۍ چھِ تائب سپدان، یہِ چھُ توبہٕ کٔرِتھ، یہِ چھُ یعنی توبہٕ کٔرِتھ رب العالمین اَسہِ کران عطا۔ اَسہِ پزِ تمام یِم تہِ اَسہِ گۄناہ چھِ وُنیُک تانٮ۪تھ کٔرمٕتۍ، تائب گژھُن، نادم گژھُن، پشیمان گژھُن، اور اللہ تبارک و تعالیٰ کرِ اَسہِ انشاء اللہ تعالیٰ کامیٲبی عطا۔ یہِ چھُ موسمِ بہار یِنہٕ وول، یہِ چھُ عظیٖم رٮ۪تھ پرتو تراون وول، اور یُس یہِ رٮ۪تھ چھُ شہر رمضان الذی انزل فیہ القرآن۔ رب العالمینن ووٚن، مےٚ کوٚر اتھ رٮ۪تس اندر قرآن نٲزِل۔ یہِ چھُ افضل الشہور، تمام رٮ۪تن ہُنٛد سردار۔ یِم زن رٮ۪تھ چھِ کٔرمٕتۍ، یعنی اللہ تبارک و تعالیٰ ہن یِمن ہٕنٛز گِنتی کٔر بیان قرآنِ مقدسس اندر۔ ان عدة الشهور عند الله 12 شهرا في كتاب الله۔ بے شک یُس زن رٮ۪تن ہٕنٛز گِنتی، سُہ ہسا چھُ 12 رٮ۪تن پٮ۪ٹھ چھُ مشتمل اکھ ؤری۔ مگر یِم زن فرمووُکھ، یوم خلق السماوات والارض منها اربعة حرم، اور یِم چھُ ییٚمہِ ساتن رب العالمینن بنٲے زمین و آسمان، امہِ ساتن چھُ رب العالمینن یِم 12 رٮ۪تھ تہِ تشکیل دِتمٕتۍ۔ امہِ پتن فرماوان، یِمو 12 منٛز چھُ ژور رٮ۪تھ، تِم چھُ حرمت وٲلۍ، تِم چھِ حرمت وٲلۍ۔ مگر ییٚلہِ أسۍ وٕچھو، یِمن 12 رٮ۪تن منٛز کُنہِ رٮ۪تُک نہٕ ناو قرآنِ مقدسس اندر الا شہر رمضان، مگر ماہِ رمضانُک ناو، یہِ چھُ قرآنِ مقدسس اندر، بیٚیہِ کہن رٮ۪تن ہُنٛد ناو چھُنہٕ آمُت قرآنِ مقدسس اندر۔ یعنی قرآنِ مقدسس اندر ماہِ رمضان، امہِ رمضان، یعنی ماہِ رمضانُک یُس زن تذکر کران قرآنِ مقدس، یہِ چھِ عظمت اتھ رٮ۪تس، یہِ چھِ تھزر تہٕ بجر، یعنی یہِ چھُ افضل الشہور، تمام رٮ۪تن ہُنٛد سردار۔ اتھ سۭتۍ سۭتۍ یہِ قرآنِ مقدس یتھ رٮ۪تس اندر نٲزِل گوٚو، قرآنِ مقدس یتھ رٮ۪تس اندر نٲزِل گوٚو، سُہ رٮ۪تھ آو مقرر کرنہٕ افضل الشہور، ساروی رٮ۪تو منٛز بہتریٖن رٮ۪تھ۔ یہِ قرآن ییٚمِس عظیٖم پیغمبر علیٰ نبینا علیہ السلامن پٮ۪ٹھ نٲزِل سپدیو، تِم چھِ افضل الانبیاء، خیر البشر، سید الاولین والآخرین، سانٮ۪ن چشمن ہٕنٛدۍ شہجار، سانہِ دِلٕکۍ قرار محمد رسول اللہ صلی اللہ علیہ وسلم۔ قرآن گوٚو نٲزِل نبی اکرم صلی اللہ علیہ وسلمن پٮ۪ٹھ، اور امہِ پتن یعنی یِم چھِ افضل الانبیاء۔ أتھۍ سۭتۍ سۭتۍ یتھ رٲژ اندر یہِ قرآن گوٚو نٲزِل، تتھ چھِ ونان لیلۃ القدر۔ یۄس یہِ راتھ، یتھ رٲژ اندر یہِ نٲزِل کوٚر رب العالمینن، یہِ چھِ تمام رٲژن ہٕنٛز سردار، افضل اللیالی۔ امہِ پتن یتھ امتس کُن یہِ قرآن آو، یعنی نٲزِل کرنہٕ، افضل الامہ، امہِ کہِ برکت خیر الامہ۔ گوٚو قرآنِ مقدس، بیٚیہِ ماہِ رمضان، یُس زن تعلق چھُ اتھ اندر، یہِ چھُ یہِ کہِ مسلمانو، أسۍ گٔژھۍ زیادٕ زیادٕ قرآن پرن وٲلۍ آسٕنۍ، أسۍ گٔژھۍ زیادٕ زیادٕ قرآن پرناون وٲلۍ آسٕنۍ، قرآن ہیٚچھن وٲلۍ آسٕنۍ۔ خیرکم من تعلم القرآن وعلمه، وفي روایة افضلکم من تعلم القرآن وعلمه۔ ساروی کھۄتہٕ بہتریٖن میانیو اُمتیو اندر سُہ میون اُمتی یُس قرآن آسہِ پرن وول تہٕ پرناون وول، ہیٚچھن وول تہٕ ہیٚچھناون وول۔ یہِ معیار، یہِ سرٹیفکیٹ دِژ پانہٕ محمد رسول اللہ صلی اللہ علیہ وسلم۔ اللہ اکبر۔ گوٚو أسۍ گٔژھۍ قرآنس آسٕنۍ پرن وٲلۍ، قرآن کھولن وٲلۍ، قرآنس سۭتۍ پنُن رشتہٕ مضبوٗط کرن وول۔ اور یُس یہِ قرآن مقدس، انا انزلناہ فی لیلۃ القدر، انا، بے شک، انزلنا، اَسہِ کوٚر نٲزِل یہِ قرآن مقدس۔ قرآن گوٚو یِتھ پٲٹھۍ نٲزِل، یعنی 23 ؤرین یُس مبارک زندگی گُزٲر حیات طیبہ حضرت محمد رسول اللہ، 23 ؤرین اکھ اکھ سورت، اکھ اکھ آیت۔ اور ییٚمہِ ساتن ییٖژ ضروٗرت ٲس رہبری ہٕنٛز آسان، تمہِ ساتن اوس قرآن مقدسُک سُہ عظیٖم تحفہٕ یِوان دِنہٕ۔ اور مکمل گوٚو یہِ 23 ؤرین ہٕنٛزِ مبارک زندگی اندر سورُے نٲزِل۔ مگر یہِ گوٚو، قرآن چھُ ونان، یہِ گوٚو ماہ رمضانس اندر نٲزِل گوٚوُس بہٕ۔ قرآن چھُ ونان، بہٕ آوُس لیلۃ القدر وِزِ نٲزِل کرنہٕ۔ اور یہِ چھُ لوح محفوظ پٮ۪ٹھ بیت العزتس تام، آسمٲنی دُنیاہس تام، یہِ آو اکے ساتہٕ نٲزِل کرنہٕ۔ اتہِ پٮ۪ٹھ آو بیت العزت پٮ۪ٹھ یا آسمٲنی دُنیا پٮ۪ٹھ، یعنی جبریل علیٰ نبینا علیہ السلام کے واسطے، یتھ أسۍ ونو بذریعہ جبریل امین علیہ السلام، یہِ قرآنٕچ ڈٲلۍ عطا کرنہٕ حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ اور اتھ اندر چھُ اسہِ پلاننگ کرٕنۍ، اتھ اندر چھُ اسہِ یہِ پنُن پان پریپیئر کرُن امہِ خٲطرٕ۔ کیازِ اکھ گوٚو دُنیٲیی طور أسۍ چھِ اعلان بوزان، ماہ رمضانُک چاند ییٚلہِ گژھِ وۄنۍ نمودار، یِم زن ہلال کمیٹی وغیرہ یا موبایلن پٮ۪ٹھ چھِ أسۍ آز وٕچھان، یعنی ہلال ہسا آو، یہِ ہسا آو اَتھِ، یہِ گوٚو روشن۔ فرموو نبی اکرم صلی اللہ علیہ وسلم، نعمتان مغبون فیہما کثیر من الناس الصحۃ والفراغ۔ زٕ نعمژٕ یِم زٲنِوکھ سا غنیمت، کیازِ اکثر چھُ یِمنٕے نعمژن أسۍ نۄقصان کرناوان، یِمے نعمژٕ ضایع کران، یِمن نعمژن بظٲہِر چھنہٕ اسہِ نِش قدر۔ تِمو اندر چھُ گۄڈٕنیتھ الصحۃ، صحت۔ ییٚلہِ صحت مند چھُ آسان سون جوان، یہِ چھُ ضایع کران یہِ صحت، مگر یہِ چھُ غنیمت زانُن یہِ صحت۔ بیٚیہِ سۭتۍ والفراغ، ییٚلہِ فرصت آسہِ آسان، ٹایم آسہِ آسان، یہِ زٲنۍ زِ غنیمت امہِ برونٛہہ ییٚلہِ ژےٚ آوریار گژھی زندگی اندر۔ آز چھِ أسۍ اکثر وٕچھان، اسہِ چھنہٕ پننہِ صحتٕچ قدر۔ یہِ صحتٕچ قدر چھِ تِمن، یِم پرُس ٲسۍ، یوٗس تہِ چھِ تِم دُنیاہس اندر، مگر چھِ بیمار، مگر چھِ در بستر، مگر چھِ محتاج کلام کرنہٕ خٲطرٕ، کھٮ۪ن چٮ۪نہٕ خٲطرٕ، بیت الخلا گژھنہٕ خٲطرٕ، تھوٚد وۄتھنہٕ خٲطرٕ، تِم چھِ محتاج۔ ان سے پوچھیے صحت کیا ہے؟ رۄب تھٲینو تۄہہِ سارنٕے صحت و سلامت۔ تِم تہِ ونان، أسۍ تھاوہاو روزٕ، مگر جسم دِیَکھ نہٕ اجازت۔ پرُس ٲسۍ واریاہ تِم میانہِ کھۄتن، تُہنٛدِ کھۄتن کم عمرِ، تِم ٲسۍ یتھ زندگی اندر لسان تہٕ بسان، تِم ٲسۍ یتھ زندگی اندر بظٲہِر بولن وٲلۍ، بظٲہِر بوزن وٲلۍ، بظٲہِر سانہِ کھۄتن زیادٕ دُنیا لبن وٲلۍ۔ مگر مسلمانو، آز چھِ قبرِ اندر تِم، قبرن اندر ڈاپھ ترٲیِتھ، تِم چھِ عالمِ برزخس اندر، تِمن چھِ یہِ زندگی گٔمٕژ فوت، تِمن چھِ یہِ زندگی ہُنٛد چراغ گوٚمُت وۄنۍ یعنی ژھٮ۪تہٕ۔ مسلمانو، اس لیے غنیمت زانٕنۍ یہِ زندگی، یتھ زندگی اندر یُس صحت دیُت رۄبن، یہِ صحت گوٚژھ دیٖن چہِ وتہِ اندر لگُن۔ یتھ زندگی اندر یُس فرصت دِوان پروردگار، یہِ فرصت تہِ گوٚژھُس بہٕ لاگُن قرآن پرنس، یہِ فرصت تہِ گوٚژھُس بہٕ لاگُن دیٖن اسلامس سادنس، یہِ پنٕنۍ قۭمتی لمحات گوٚژھُس بہٕ دیٖن چہِ وتہِ اندر صرف کرنہِ۔ مگر أسۍ چھِ کران ضایع رۄب بچٲیِن۔ آز چھِ أسۍ اکثر وٕچھان پنٕنۍ قۭمتی لمحات، یِم چھِ أسۍ ضایع کران۔ مگر فرموو نبی کائنات صلی اللہ علیہ وسلم، میانیو اُمتیو، یِم چھِ عظیٖم زٕ نعمژٕ، یِمن ٲسِو کران قدر۔ ییٚمۍ تہِ یِمن دۄن نعمژن قدر کٔر، تِم گٔے کامیاب، تِم گٔے کامران۔ ییٚمۍ نہٕ یِمن دۄن نعمژن کٔر قدر، یُس زن روٗد امہِ اعتبار کمزور، تِم گٔے ناکام۔ اور اتھ ماہ رمضان کِس استقبالس اندر ییٚلہِ أسۍ وٕچھو، یُس نبی اکرم صلی اللہ علیہ وسلم آو فرمووُن، یہِ چھُ واریاہ فضیلت وول رٮ۪تھ۔ حدیث رسول کوٚرُکھ بیان، نبی کائنات صلی اللہ علیہ وسلم آو سنن نسائی اندر رقم الحدیث 1985۔ الشیخ البانی علیہ رحمہ ووٚنمُت الصحیحس اندر، فرمو نبی اکرم صلی اللہ علیہ وسلم آو، عن عبید بن خالد السلمی رضی اللہ تعالی عنہ ان النبی صلی اللہ علیہ وسلم آخا بین رجلین، دۄن باین درمیان، دۄن اُمتین درمیان کوٚر صلح پان محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِم آسان ہنا دوٗریمٕتۍ پانہٕ ؤنۍ، مگر یِمن کوٚر بھایی چارُک رشتہٕ قٲیِم پانہٕ محمد رسول اللہ صلی اللہ علیہ وسلم۔ فقتل احدہما ومات الآخر بعدہ۔ کینٛہہ دۄہ گٔے، یِمو دۄیو منٛز گوٚو اکھ پنٕنۍ زندگی، یعنی پننہِ زندگی اندر انتقال کران، مگر أمۍ سُنٛد مقدر اوس، یِم گٔے شہیٖد، یِم گٔے شہیٖد۔ یِم تہِ عالمِ اسلامس اندر ماہ رمضانس اندر چھِ گٔمٕتۍ غزوات، یِم تہِ جنگ چھِ گٔمٕتۍ ماہ رمضانس اندر، دین اسلامس تہٕ کٲفرن، دین اسلامس تہٕ یِم زن یعنی کفار، تِم سٲری چھِ زیٖنمٕتۍ مُسلمانو، تِم سٲری، تِمن سارنٕے اندر چھُ فتح میٖجمٕژ، تِمن سارنٕے اندر چھُ مُسلمان فتح یاب سپدیمٕتۍ۔ تِمو اندر یُس گۄڈنیُک جنگ اوس جنگِ بدر، اور اتھ اندر یُس زن گوٚو 17، یعنی ماہ رمضان۔ اور یِتھے پٲٹھۍ مُسلمانو، یِمو دۄیو منٛز گوٚو اکھ شہیٖد۔ حدیث مبارک چھُنہٕ تذکر کران کتھ جنگس اندر گوٚو شہیٖد، مگر أمِس چھِ شہادت میٖجمٕژ۔ ومات الآخر، دوٚیِم موٗد، بعدہ، امہِ پتن بیٚیہِ ؤری، یعنی اکھ ؤری گُزرنہٕ بعد گوٚو أمۍ سُنٛد یہِ دوست یہِ دُنیا ترٛاوان، مگر أمِس میٖج نہٕ شہادت۔ یہِ گوٚو حسبِ معموٗل بٮ۪مار سپدیووا اور حسبِ معموٗل عام موت آو واقع، مگر یِمن دۄن متعلق فرماوان نبی اکرم صلی اللہ علیہ وسلم پننٮ۪ن جانثارن، میانیو صحابو، امہِ پتن یِوان وننہٕ، فصلینا علیہ، فقال رسول اللہ صلی اللہ علیہ وسلم، ما قلتم؟ قالوا دعونا له، اللهم اغفر له، اللهم ارحمه۔ تُہُنٛد کیٛاہ خیال یِمن دۄن متعلق؟ اور یِم صحابی کرن بیان، یُس دوٚیِم پانے موٗد، أسۍ چھِ أہنٛدِ حق تہِ دعا کران، رۄبا أمِس کٔرزِ مغفرت، رۄبا أمِس کٔرزِ رحم، رۄبا یہِ تھٲیزن نزدیٖک، اللهم الحقه بصاحبه، رۄبا یہِ کٔرزن نزدیٖک پننِس تٔمِس دوستس سۭتۍ، ییٚمۍ أمۍ سٕنٛدۍ دوستن شہادت لٔب، یُس أمۍ سُنٛد دوست شہیٖد گوٚو۔ ییٚلہِ یہِ بوٗز محمد رسول اللہ صلی اللہ علیہ وسلم فرموو، فأين الصلاة بعد الصلاة؟ اے میانہِ اُمتیو، کیٛاہ أمۍ میٲنۍ اُمتین پٔرنا، کیٛاہ أمۍ سٕنٛدۍ دوستن پٔرنا أمۍ سٕنٛدِ کھۄتہٕ زیادٕ نماز أکِس ؤرِیَس؟ اَمہِ پتہٕ دۄہرووُکھ واریاہ، وأين عمل بعد عمله؟ اَمہِ پتہٕ کرن واریاہ اعمال، مگر اکھ ؤری بعد اَمہِ پتہٕ لوٚبُن اکھ صیام، اَمہِ پتہٕ لوٚبُن اکھ ماہِ رمضان، تتھ اندر کٔرٕن پوٗرٕ فرمان بردٲری، تتھ اندر گوٚوُس رٲضۍ پروردگار۔ اَمہِ پتہٕ فرموس، بلکہِ چھُ سُے بہتر۔ اللہ اکبر۔ أمِس شہیٖد سٕنٛدِ کھۄتہٕ، کیازِ أمۍ سٕنٛزِ زندگی اندر آو ماہِ رمضان، تتھ ماہِ رمضانس کٔرٕن عظیٖم عبادت، ماہِ رمضانس کٔرٕن قدر۔ فلما بينهما كما بين السماء والأرض۔ یوٗتاہ چھُ بہتر، یوٗتاہ چھُ یِمن دۄن درمیان فرق، ییٖژاہ فرق چھِ آسمان پٮ۪ٹھ زٔمیٖنس تام، ییٖژاہ مسافت زٔمیٖن پٮ۪ٹھ آسمانس تام، ببرکتِ ماہِ رمضان، ببرکتِ ماہِ صیام۔ اس لیے مسلمانو، غنیمت زانُن یہِ ماہِ صیام، غنیمت زانُن یہِ عظیٖم رٮ۪تھ۔ اور یتھ ماہِ صیامس اندر مسلمانو، یُس زن اکھ حدیث مبارک سیدنا ابن عباس رضی اللہ تعالیٰ عنہما کرن بیان، دپان نبی کائنات صلی اللہ علیہ وسلم آے حجۃ الوداع پتہٕ واپس، امہِ پتہٕ وُچھکھ اکھ، یعنی انصاری خاتون، أمِس اوس ناو اُمِ سنان، أمِس کوٚرُکھ آلو، اے اُمِ سنان، تُہۍ کیازِ آیوٕ نہٕ اَسہِ سۭتۍ حجس؟ تۄہہِ کیازِ کوٚروٕ نہٕ زیارت حضرت محمد رسول اللہ صلی اللہ علیہ وسلم سۭتۍ؟ یہِ اُمِ سنان ٲس نہٕ حجۃ الوداع کِس موقعس پٮ۪ٹھ شریٖک سپدیمٕژ کینٛہہ، مگر ییٚلہِ أمۍ ایکسکیوز کوٚر بیان، أمۍ ووٚن، بأبي وأمي، بأبي أنت وأمي يا رسول الله صلی اللہ علیہ وسلم۔ سون مول موج تۄہہِ پٮ۪ٹھ فدا یا رسول اللہ صلی اللہ علیہ وسلم۔ مےٚ حض اوس پنُن گرٕ بٲژ، یعنی یُس خاوند اوس، اَسہِ ٲس گرس اندر زٕے سوارِ، اَسہِ ٲسۍ گرس اندر زٕے اوٗنٹ۔ أکِس اوٗنٹس پٮ۪ٹھ گوٚو مےٚ خاوند تۄہہِ سۭتۍ زیارت کرنہِ حجۃ الوداعس پٮ۪ٹھ۔ حجۃ الوداعس اندر شریٖک گژھان سُہ تٔمۍ سُنٛد خاوند۔ بیٛاکھ اوٗنٹ تہِ حض اوس گرِ، مگر سُہ حض اوس گرِ لگان کامہِ، گرِ لگان آب اننس اہل و عیالس، گرِ لگان یعنی پلزنہِ اہل و عیالس، اور بہٕ ہیٚچِس نہٕ اَمے موٗجوٗب گٔژھِتھ، اَسہِ ٲس نہٕ بیٛاکھ سوارِ۔ فرموس، اے اُمِ سنان، ژٕ مہٕ گژھ مغموم، ژٕ مہٕ گژھ پریشان، بلکہِ چھُ دِوان تربیت نبی اکرم صلی اللہ علیہ وسلم۔ فرماوان چھُس، قال فعمرة في رمضان تقضي حجة أو حجة معي۔ ییٚلہِ ماہِ رمضان یی، ماہِ رمضانس اندر کٔرزِ زیارت بیت اللہ، ماہِ رمضانس اندر گٔژھزِ حجس، اور سُہ حج لیکھی پروردگار، اگر ژٕ عمرہس گژھکھ، عمرہس دی ثواب اکہِ حجُک، عمرٕے کرکھ، عمرٕچ نیت گژھکھ ژٕ ماہِ رمضانس اندر، اور امہِ پتن چٲنِس نامہ اعمالس یی حجُک ثواب۔ عام حجُک نہٕ کینٛہہ، بلکہِ بیٚیِس حدیث مبارکس اندر، أو حجة معي، یعنی سُہ حج زن کوٚرُکھ یہِ حج پانہٕ محمد رسول اللہ صلی اللہ علیہ وسلم سۭتۍ۔ یعنی یُس ماہِ رمضانس اندر عمرس گژھِ، أمِس چھُ حجُک ثواب لیکھان پروردگار۔ یہِ چھُ ماہِ رمضانس فضیلت، یہِ چھُ ماہِ رمضانس تھزر تہٕ بجر، یہِ چھُ ماہِ رمضانٕچ، یعنی یتھ أسۍ ونو، یُس خٲر رۄبن کوٚرمُت اتھ عطا۔ اگر وٕچھو قرآنِ مقدسُک یُس درس، یِہوٚے، یعنی سورۃ البقرہ اندر 185 آیہِ مبارک، شهر رمضان الذي أنزل فيه القرآن۔ امہِ پتن 186 آیت، یعنی یُس زن ونان، یعنی پروردگار دپان، ہے نبی اکرم صلی اللہ علیہ وسلم آس یِوان وننہٕ، یِم چھِو تۄہہِ سوال کران، إذا سألوك، یِم چھِو تُہۍ سوال کران، میٲنۍ بندٕ، یِمن ؤنِو، فإني قريب، بہٕ چھُسو تۄہہِ نزدیٖک۔ اگر قرآنِ مقدسس اندر وٕچھو، 14 مقاماتن اندر چھُ یِوان سوال کرنہٕ اور جوابن چھُ جواب دِوان پروردگار یِمن لوٗکن ہٕنٛدِس سوالس کُل۔ یعنی یِتھ پٲٹھۍ أکِس جایہِ یِوان وننہٕ، مثال کے طور پہ، يسألونك عن الشهر الحرام قتال فيه، قل قتال كبير۔ یعنی یِم چھِ تۄہہِ سوال کران یِمن حرمت والٮ۪ن رٮ۪تن اندر لڑٲے ژھُنس متعلق، جنگ و جدالُک ماحول کرنس متعلق۔ یِم چھِ تۄہہِ سوال کران، یا رسول اللہ صلی اللہ علیہ وسلم، قل، ان سے کہہ دیجیے، ؤنِوکھ حض یا رسول اللہ صلی اللہ علیہ وسلم، يسألونك عن الشهر الحرام قتال فيه، قل قتال فيه كبير۔ یِمن ؤنِو، یِمن حرمت والٮ۪ن رٮ۪تن اندر یُس لڑٲے ژھُن، یہِ چھُ واریاہ بوٚڑ گۄناہ، یہِ چھُ کبائر گۄناہن اندر شُمار۔ بیٚیہِ چھُ قرآن ونان، يسألونك عن اليتامى، یِم چھِو تۄہہِ یتیٖمن متعلق کران سوال۔ قل، یِمن فرمٲیِو حض یا رسول اللہ صلی اللہ علیہ وسلم، إصلاح لهن خير، یتیٖمس سۭتۍ اصل سان پیش یُن، یہِ چھُ واریاہ خٲر تُہنٛدِ خٲطرٕ مسلمانو۔ يسألونك عن المحيض، یِم چھِو تۄہہِ سوال کران زنٮ۪ن ہٕنٛدِ تمہِ عذرُک، زنٮ۪ن ہٕنٛدِ یِم مستوراتن یعنی حیض چھُ آسان۔ قرآنن ووٚن، دوٚپُن، یِم چھِو تۄہہِ سوال کران، اے ٹاٹھہِ پیغمبر علیٰ نبینا علیہ السلام۔ قرآنن دیُت جواب، قل هو أذى، یِمن ؤنِو یہِ چھو گندگی، یِمن ؤنِو یِمن ایامن اندر ٲسۍزیو روزان یِمن مستوراتن نِش دوٗر۔ یِتھے پٲٹھۍ يسألونك ماذا ينفقون، یِم چھِو تۄہہِ سوال کران مالس متعلق۔ قل دِتھ گوٚو جواب۔ مگر ییٚلہِ أسۍ ییٚتٮ۪ن وٕچھو مسلمانو، يسألونك عن الأهلة، یِم چھِو تۄہہِ سوال کران زوٗنہِ متعلق۔ قل هي مواقيت للناس والحج، یِم چھِو تۄہہِ سوال کران زوٗنہِ متعلق۔ گۄڈٕ چھِ آسان لۄکٕٹ یہِ زوٗن، یہِ چھِ اَمہِ پتہٕ بڑان، اَمہِ پتہٕ چھُ یہِ آسان ہاف، اَمہِ پتہٕ چھُ یہِ اَکہِ دۄہ فُل بنان۔ 28 دۄہن چھُ یہِ نموٗدار آسان یا 29 دۄہن، مگر لاسٹٕکۍ زٕ دۄہ، یعنی دۄن دۄہن یا اَکہِ دۄہ چھُ یہِ غایب روزان۔ یِم چھِو تۄہہِ سوال کران اَتھ متعلق، یِمن ؤنِو، یہِ کرن وول چھُ پروردگار۔ مگر رب العالمینن تھوٚو اَتھ اندر حکمت، فرمووُن، یہِ چھُ مواقیت للناس والحج، یہِ چھُ تُہنٛدِ خٲطرٕ میٖقات کران مقرر، یہِ چھُ تُہنٛدِ خٲطرٕ وقت کران ظٲہِر، یہِ چھُ تُہنٛدِ خٲطرٕ ونان دۄہ گوٚو وٕنکیٚنس یعنی غروب، یہِ چھُ تُہنٛدِ خٲطرٕ ونان دۄہ گوٚو وٕنکیٚنس طلوع، یہِ چھُ ونان وۄنۍ آو حجُک سیٖزن، یہِ چھُ ونان وۄنۍ آو نوٚو رٮ۪تھ پرتو تراون وول۔ ییٚلہِ شامنس، ییٚلہِ یِمو ایامو پتہٕ جلدی، یعنی عظیٖم رٮ۪تھ یُس یِنہٕ وول، یُس زن پرتو تراون وول، یِہوٚے چاند وٕچھِتھ گژھِ ظٲہِر کہِ وۄنۍ آو ماہِ رمضان۔ مگر یِمن سارنٕے سوالن جواب دِوان قل، یعنی فرمٲیِو میانہِ محبوب پیغمبر محمد رسول اللہ صلی اللہ علیہ وسلم۔ یُس یہِ 185 آیہِ مبارکہ روزن متعلق، 186 متعلق ییٚلہِ سوال کرن نبی سٕنٛدۍ امتی نبی اکرم صلی اللہ علیہ وسلم، اللہ تبارک و تعالیٰ نہٕ ونان قل، بلکہ ونان انی قریب، ڈائریکٹ یِمن وننہٕ، یِمن ؤنِو، بہٕ چھُسو تۄہہِ نزدیٖک، بہٕ چھُسو تۄہہِ نزدیٖک۔ اَمیُک مطلب گوٚو روزن ہُنٛد حُکُم، اَمہِ پتہٕ بیٛاکھ آیہِ مبارک بیٚیہِ تہِ روزن ہٕنٛز تعلیٖم۔ اَمیُک معنی تہٕ مفہوٗم مسلمانو، یُس زن روزٕ چھِ تھاوان، یُس زن ماہِ رمضانس فرمان بردٲری چھُ کران، أمِس چھُ رب العالمین سُنٛد تقرب گژھان حٲصِل، أمِس چھُ رب العالمین سٕنٛز نزدیٖکی گژھان حٲصِل، أمِس چھُ رب العالمین رٲضۍ گژھان ببرکتِ ماہِ رمضان۔ یُس چانہِ تہٕ میانہِ زندگی ہُنٛد مقصد، رۄبا اَسہِ سارنٕے کٔرزِ یِہوٚے مقدر عطا۔ آمین یا رب العالمین۔ وآخر دعوانا أن الحمد لله رب العالمين.